کینٛہہ۔ ان اللہ، بے شک چھُ اللہ تعالیٰ، لا یہدی القوم الکافرین، انکار کرن والٮ۪ن، بغض والٮ۪ن چھُنہٕ اللہ تعالیٰ ہدایت کران۔ ترجمہٕ توٚروٕ فکرِ؟ ییٚلہِ یہِ نٲزِل گٔیہِ، آلو آو کرنہٕ جل، یہِ ہُمن دپ سا یوٗرۍ یِیِو۔ یِم یپٲرۍ درٛاے، یِمن دٔپۍ سا یوٗرۍ یِیِو۔ یِم یپٲرۍ درٛاے، یِمن دٔپۍ سا یوٗرۍ یِیِو۔ یِم یپٲرۍ درٛاے، یِمن دٔپۍ سا یوٗرۍ یِیِو۔ یعنی سارنٕے صحابن یِم أمِس سۭتۍ ٲسۍ، 124,000 صحابی، تِم آیہِ جمع کرنہٕ بیٚیہِ۔ تۄہہِ چھا سمجھ یِوان؟ اتٮ۪ن اوس کھۄڑ، اتٮ۪ن اوس کھۄڑ، معنی گوٚو بوٚڑ دۄبا ہیوٗ اوس اتٮ۪ن۔ اتٮ۪ن اوس کھۄڑ، اتٮ۪ن اوس کھۄڑ، معنی گوٚو بوٚڑ دۄبا ہیوٗ اوس اتٮ۪ن۔ تہٕ اتی آیہِ یِم سۄمبراونہٕ تہٕ أتی آو حُکُم کرنہٕ، میانہِ خٲطرٕ بنٲیِو سا سٹیج، میانہِ خٲطرٕ بنٲیِو سٹیج۔ امہِ ساتہٕ ما چھُ وۄنۍ اتٮ۪تھ کِہیٖنۍ، یہِ چھُ أکِس جایہِ شِنیاہس اندر، یہِ چھُ بستی نٮ۪بر اتٮ۪تھ، یِم چھِ درٛامٕتۍ شہرٕ منٛزٕ، یِم چھِ وۄنۍ پننٮ۪ن پننٮ۪ن وتن پٮ۪ٹھ۔ تہٕ أتی آیہِ ووٗنٛٹن ہٕنٛدۍ کینٛہہ پلنہٕ سۄمبراونہٕ، یِمن آو تھزر دِنہٕ، أکِس پٮ۪ٹھ بیٛاکھ، بیٚیِس پٮ۪ٹھ بیٛاکھ، تہٕ پٮ۪ٹھٕ آیہِ سٕدریار ہیوٗ کرنہٕ تہٕ یہِ بنیو ممبرِ شریف امہِ ساتہٕ حضرت رحمت۔ تہٕ صحابہٕ صٲب بیٖٹھۍ پتہٕ، مگر صحابہٕ صٲب گٔے پریشان، أسی درٛاے گرٕ، وۄنۍ کیٛاہ چھُ اَسہِ؟ کیٛاہ دٔلیٖل گٔے؟ جنگس ما چھُ نیرُن؟ کیٛاہ چھُنہٕ کٲنٛسہِ پتہ۔ اوس نبی سُنٛدُے طاقت، نبی سٕنٛدنٕے دستِ شریٖفن سۄ قوت، ییٚمۍ علی مولا اتھن منٛز تُل۔ أتی تُلُن یِتھ پٲٹھۍ تھوٚد۔ کوٗتاہ تھوٚد تُلُن؟ بغلہِ مُبارک، یِم ٲسۍ سٲنِس رحمت للعالمین۔ بغل گٔے نۄم کژھ، کٲشِر پٲٹھۍ، یِم گٔے نٔنۍ۔ مولا علی یس چھُ تعارُف کرناوان۔ تھوٚد تُلُکھ مولا علی، یِتھ پٲٹھۍ بچس ٲسۍ تھوٚد تُلان، یِتھے پٲٹھۍ تُلُکھ حضرت علی تھوٚد۔ تیوٗت تھوٚد، بازوی مُبارک گٔے کھڑا، تہٕ بغلہِ مُبارکن کُن چھِ نظر پٮ۪وان صحابہ کبار رضوان اللہ تعالیٰ۔ أتی ووٚنُکھ، من کنت مولاه، اے میانیو صحابیو، ییٚمِس بہٕ مولا چھُس۔ مولا کیٛاہ گوٚو؟ مولاہس لگہِ وُمبر وننس، تمہِ پتہٕ مۄکلہِ نہٕ وضاحت۔ مولا گوٚو سرپرست، مولا گوٚو یُس مدد کرِ، مولا گوٚو ییٚمہِ سٕنٛدِس سایس تل انسان روزِ۔ مولا چھُ خۄدا، خۄدایَن تہِ ووٚن پانس مولا، انما ولیکم اللہ ورسولہ والذین آمنوا۔ خۄداے وَنان اَسہِ، بہٕ چھُس تُہُنٛد ولی، بہٕ چھُس تُہُنٛد مولا، میون رسول چھُ تُہُنٛد مولا، بیٚیہِ چھُ میون ایٖماندار تُہۍ مولا۔ گوٚو مولا ییٚلہِ وَنو، ییٚتٮ۪ن وَنہٕ نہٕ بہٕ کِہیٖنۍ معنی مولاہَس، صرف وَنہٕ بہٕ یُتُے یوت، من کنت مولاه۔ رسول چھُ فرماوان، ییٚمِس بہٕ مولا چھُس، ییٚمِس بہٕ ولی چھُس، ییٚمِس بہٕ سرپرست چھُس۔ فہذا علی مولاه، تٔمِس چھُ علی تہِ مولا۔ ییٚمِس بہٕ مولا چھُس، تٔمِس چھُ علی تہِ مولا۔ پتہٕ ووٚنُکھ دعا، دستِ شریف تُلِتھ تھوٚد، اللہم وال، اے پاک پروردگارا، یُس أمِس سۭتۍ محبت کرِ، یہِ چھُ حُکُم، یُس أمِس سۭتۍ وال، یعنی لول بَرِ، مولاه، تٔمِس بَرِ اللہ تعالیٰ۔ وانصر، یُس أمِس مدد کرِ، یُس أمِس، نصرہ، تٔمِس کرِ اللہ تعالیٰ۔ واخذل، سُہ کرُن خجل، سُہ کرُن ذلیل، سُہ کرُن خوار، من خذلہ، یُس أمِس کُنہِ قٕسمٕچ دِلس منٛز أمِس مُتعلق نفرت تھایہِ، أمِس مُتعلق حقارت تھایہِ، أمِس مُتعلق لب کُشٲیی کرِ، سُہ کرُن خوار۔ یہِ چھُ دعا۔ ترٛایہِ نہٕ مےٚ عابد صٲب کینٛہہ۔ بہٕ چھُس، کرٛیٖرِ چھُ اکھ محفِلہِ قرآن، مرحوٗم مفتی اعظم بشیر الدین صٲب ٲسۍ صدرِ محفل۔ بہٕ اوسُس مہمان خصوٗصی۔ بہٕ یوت چھُس اَتہِ سۭتۍ اہلِ سُنت یہِ۔ بہٕ چھُس تقریر کران تہٕ اتھ درمیان ووٚن مےٚ، پتہٕ چھُو تُہۍ اَسہِ کھۄڈن ونان۔ مفتی اعظم صٲب، خدا کٔرِنس مغفرت، یہِ ووٚتھ کھٮ۪تھ، اچھا گوٚو تُہۍ تہِ گوٚو کھۄڈٕ۔ مےٚ دوٚپُس، اہن حظ، أسۍ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ حضرت ابو بکر ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ حضرت عمر ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ زَن حضرت عثمان ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ زَن حضرت زُبیر ٲسۍ رضی اللہ تعالیٰ عنہ۔ کیٛازِ کہِ کھۄڈٕ حض چھِ وَنان کھوٚمَس، کٲشِر پٲٹھۍ گوٚو دۄبَس چھِ وَنان کھۄڈٕ، ووٚنُکھ گٔتیٖرِ کھوٚم۔ اَسہِ چھِ وَنان کھوٚمی عربی پٲٹھۍ، کٲشِر پٲٹھۍ چھِ کھۄڈٕ وَنان۔ ییٚمۍ گٔتیٖرِ کھوٚمَس منٛز گۄڈٕنیُک کھۄڈٕ آسنُک اعلان کوٚر، سُہ حض اوس حضرت ابوبکر۔ تٔمۍ کوٚر حضرت علی علیہ السلامس مبارک بٲدی، تَمہِ پتہٕ کوٚر حضرت عمر، تَمہِ پتہٕ کوٚر حضرت عثمان، تَمہِ پتہٕ کوٚر حضرت زُبیر رضی اللہ تعالیٰ عنہ۔